اگر أسۍ پٕلین کوٚش پٕلین کوٚش ٲسۍ أسۍ دِوان چھرن یا ٲسۍ دِوان کٹن تِمن اوس پِشاب بنٛد گژھان گوٚو أسۍ ہٮ۪کو نہٕ پٕلین کوٚش کٹن یا ہُمن دِتھ کِہیٖنۍ تِمن چھِ ہرنیا پرابلِم گژھان یِمن زٕ اگر وۄنۍ تُہۍ یژھان چھِو یہِ گبٮ۪ن منٛز استعمال کرُن تِمن گبٮ۪ن منٛز یِمن ہکٕر چھِ گٔمٕژ یِمن چوکُر چھُ گوٚمُت پرٛژھِتھ تِمن منٛز کٔرِو تُہۍ اکھ یوتن چیٖزن کٲم تِمن منٛز بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ کٲشِر پٲٹھۍ کرو کتھ پنٕنٮ۪ن کٲشرٮ۪ن بایَن چھِ ہیٚچھناوُن چوٗنٛکہِ مےٚ گٔے 13 ؤری منٛز ویٹنٔری ہِنٛز کٲم کران آی ایم ویٹنٔری فارمسِسٹ چھُ یا سٹاکسٹن ؤنۍ تو حظ گُپنن منٛز چھُ تھوڑا بہت اِنفارمیشن پتہ چھِ کہِ کٔمِس گُپنس کِتھ پٲٹھۍ کیاہ چھُ کرُن کمہِ حِسابن چھُس کرُن یہِ ٲسۍ پنٕنیو سیٖنیرو پنٕنیو ڈاکٹر صٲبو ہیٚچھنٲو اور یہِ چھِ تِہنٛزٕے بدولت اینمل ہسبنڈری ہِنٛز بالکُل کارکردگی کہِ أسۍ چھِ وٕنکٮ۪ن گرٕ پتہٕ گرٕ واتان اور یِم چیٖز ہیٚچھناوان اگر أسۍ گولڈٕ میشِچ کتھ کرو گولڈٕ میش چھُ کیاہ گولڈٕ میش چھِ یتھ منٛز چھِ 33 پٮ۪ٹھ 35 پٮ۪ٹھ 38 اِنگریٖڈینٹٕس یہِ گولڈٕ میش ییٚمِچ کٲم کیاہ چھِ یہِ کران کیاہ چھُ بہٕ وَنو تۄہہِ سِمپٕلی عاقب صٲب یہِ گولڈٕ میش یُس چھُ یہِ چھُ اینرجی بوٗسٹر یعنی یِتھ پٲٹھۍ أسۍ بَتہٕ کھٮ۪وان چھِ بَتہٕ چھِ کھٮ۪وان تَتھ سۭتۍ چھِ أسۍ چٹنی وٹنی کانٛہہ چیٖز کھٮ۪وان نوٗن ترٛاوان یہِ چھِ تَمی حِسابَن یعنی اینرجی بوٗسٹر چھُ یہِ بِلکُل یعنی فیٹی پروڈکٹ چھُ کُس گولڈٕ میش اگر تُہۍ یژھان چھِو وۄنۍ یہِ اینرجی یہِ طاقت دیُن کٔمِس چاہے گبٮ۪ن منٛز دِیو چھرن منٛز دِیو گٲون منٛز دِیو تُہۍ ہیٚکِو تِمن منٛز پرووایڈ کرنٲیِتھ اور بیٚیہِ چھِ یتھ گولڈٕ میشس بٔڑ بار اکھ خصوٗصیت اگر أسۍ پٕلین کوٚش ٲسۍ أسۍ دِوان چھرن یا ٲسۍ دِوان کٹن تِمن اوس پِشاب بنٛد گژھان گوٚو أسۍ ہٮ۪کو نہٕ پٕلین کوٚش کٹن یا ہُمن دِتھ کِہیٖنۍ تِمن چھِ ہرنیا پرابلِم گژھان یہِ گولڈٕ میش اگر تُہۍ سون یہِ گولڈٕ میش اگر تُہۍ سون تِمن دِیو گوٚو ہرنیا پرابلِم تہِ روزِ نہٕ کینٛہہ مگر اِن کیس اگر وۄنۍ اَسہِ مِلکِنٛگ جاناوارن منٛز دیُن آسہِ چاہے تِم گبہِ چھِ چاہے تِم گٲو چھِ گٲو گبٮ۪ن منٛز کیاہ کٔرِو تُہۍ کٲم گبٮ۪ن منٛز دِیو تُہۍ اکھ یہِ گولڈٕ میش بیٚیہِ کٔرِو تُہۍ کٲم بیٚیہِ دِیو تُہۍ تَتھ سۭتۍ 5000 ییٚمہِ گولڈٕ میشِچ تہٕ 5000 کٲم کیاہ آسہِ ییٚمہِ ساتہٕ تُہۍ یہِ گولڈٕ میش تہٕ 5000 مِکٕس کٔرِو یا سم ٹایمٕز اگر تُہۍ یژھان چھِو یہِ گرٛوَر مِکٕس کَرُن تَتھ سۭتۍ گرٛورٕچ کٲم کیاہ چھِ گرٛوَر چھِ تِتھ پٲٹھۍ أکِس اِنسان أمِس جاناوارَس موٚٹ بَناوان ہیٚلدی بَناوان یِتھ پٲٹھۍ اوبویسلی أسۍ ناٹہٕ گاڈٕ فروٗٹ باقٕے چیٖز کھٮ۪وان چھِ تِتھٕے پٲٹھۍ چھِ یعنی گرٛوَر چھِ اِمنِٹی بوٗسٹر یہِ چھُ یکدمٕے أمِس تھوٚد تُلان نمبر اکھ نمبر زٕ اگر وۄنۍ تُہۍ یژھان چھِو یہِ گبٮ۪ن منٛز استعمال کرُن تِمن گبٮ۪ن منٛز یِمن ہکٕر چھِ گٔمٕژ یِمن چوکُر چھُ گوٚمُت پرٛژھِتھ تِمن منٛز کٔرِو تُہۍ اکھ یوتن چیٖزن کٲم تِمن منٛز دِیو تُہۍ ویٖرا گرٛوَر ویٖرا گولڈٕ میش تہٕ ویٖرا 5000 مِکٕس کٔرِتھ یعنی اگر تُہۍ گرٛوَر منٛز دِیو 100 گرٛام گولڈٕ میش منٛز دِیو 150 گرٛام 5000 منٛز دِیو 150 گرٛام یہِ کٔرِو تُہۍ مِکٕس یِہوے کٔرِو تُہۍ کَنٹِنیوٗ 10-15 دۄہَن اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ یِتھ پٲٹھۍ اکھ گاو چھِنہٕ أسۍ تھنو کِنۍ چاوان تِتھٕے پٲٹھۍ گژھو نہٕ أسۍ اکھ گٔب اِنشاء اللہ رحمٰن اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ہٮ۪نٛگو کِنۍ چاوٕنۍ تھنو کِنۍ یوت تہِ کینٛہہ ہٮ۪نٛگو کِنۍ تہِ گژھِ پروردِگار عالمی سٕنٛدِ مدتہٕ سۭتۍ دۄد دیُن نمبر اکھ نمبر زٕ چھِ بیٚیہِ کیلشمٕچ پرابلِم اور مِنرَلن ہٕنٛز پرابلِم سانہِ کٔشیٖر منٛز واریاہ زیادٕ جاناوارن گژھان تَمہِ خٲطرٕ کیاہ چھُو تۄہہِ کرُن تَمہِ خٲطرٕ چھُو تۄہہِ کرُن یعنی کٲنٛسہِ تہِ ڈاکٹر صٲبس نِش گوٚو کیلشم ہن ہیٚتُس لیٖکھِتھ یا مِنرل مِکسچر ہن ہیٚتُس لیٖکھِتھ چوٗنٛکہِ نیوٗل گاسہٕ چھُنہٕ وٕنکٮ۪ن پرٛیزنٹ کینٛہہ تَمہِ خٲطرٕ کیاہ گژھِ کرٕنۍ کٲم تَمہِ خٲطرٕ گژھِ مِنرل مِکسچر یا کیلشم أزکہِ بعد گُپنن یہِ سۭتۍ تھوڑا بہت مِکٕس یا کیلشم مِکٕس کرُن بہتریٖن تہٕ بہتریٖن رِزلٹس خٲطرٕ واخر دعوانا الحمدُ اللہ رب العالمین السلام علیکم ورحمۃ اللہ